السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسَن ٹھیٖک۔ دوستو، گۄڈٕنیتھ کیٛاہ ٹھیٖک؟ اکھ زبردست دُکھ بھرا واقعہ یُس زن سپدیو ڈسٹرکٹ کۄپوٲرِس منٛز۔ پُنجوا ایریا چھُ اتھ ناو، پُنزوا چھِ تتھ ونان۔ یہِ چھِ سانِچ تقریباً 2-3 کلومیٹر دوٗر۔ دوستو، اکھ لۄکُٹ لڑکہٕ، ییٚمہِ سٕنٛز ایج ٲس 17-18 آسہِ زیادٕ سے زیادٕ، میانی عمرِ ہُنٛد اوس دوستو۔ پننہِ مٲلۍ ماجہِ پرنوو، واریاہ سختی تُجِکھ، پرنووُکھ یہِ لڑکہٕ، بنووُکھ اکھ ڈاکٹر۔ یعنی دوستو، أمۍ اوس نیٖٹ کوٚرمُت کالِفاے۔ واللہ چھُ خبر کیٛاہ گژھان، ودُن چھُ واللہ یِوان۔ أمۍ اوس نیٖٹ کوٚرمُت کالِفاے، مگر وۄنۍ، یعنی آز اوس عیٖد، بڑٕ خوشی ہُنٛد دۄہ اوس، سٲری ٲسۍ خۄش۔ یہِ تہِ آسہِ ہے بِچور پننہِ جایہِ خۄش، گوٚو أکِس سرس پٮ۪ٹھ سرٛان کرنہِ، زٕ ترٛےٚ لڑکہٕ ٲسۍ۔ مگر دوستو، تتہِ ڈُبے یِم ترٛٮ۪نوَے لڑکہٕ، یِمو منٛز بچے زٕ لڑکہٕ، مگر یہِ بوے روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ انسانس چھُ واللہ ودُن یِوان، یہِ چھِ بڑٕ دُکھٕچ خبر۔ مگر دوستو، یہِ بوے روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ خدا کرے جنت الفردوس عطا۔ اب اللہ سے ہی دعا کرنا، اے اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ ونان چھِنہ، یُس لۄکٹہِ آیہِ مرِ، یعنی جوٲنی منٛز مرِ، سُہ چھُ آسان خدایس ساروی کھۄتہٕ پسنٛد شخص۔ وۄنۍ کٔرۍزیو خدایس کُن یِہے دعا، خدا صٲب کٔرِنۍ أمِس جنت الفردوس عطا، بیٚیہِ کٔرِنۍ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر عطا۔ وۄنۍ کرو أسۍ أکِس وایرل امیج متعلق کتھ، یُس سکریٖن پٮ۪ٹھ تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ چھِ بڑٕ دُکھٕچ خبر۔ یعنی دوستو، آز اوس عیٖد، یعنی واریاہو لُکو کوٚرُکھ قۄربان۔ پتہٕ ییٚلہِ یِم ماران چھِ چاروٲے وغیرہ، یِمو اوسُکھ اکھ کلہر ژھٕنمٕژ ترٲیِتھ، چوٗنٛکہِ یہِ پاک ماز چھُنہٕ آسان ژھٕنُن ترٲیِتھ کینٛہہ، یِمو اوسُکھ شوٗرمُت ترٲیِتھ۔ اکھ ہوٗن اوس پکناوان اتھ کلہر ٲسس منٛز۔ یہِ چھِ بڑٕ دُکھٕچ خبر۔ یعنی دوستو، ییٚتہِ کۭتیاہ لٔگۍ لُکھ گِرنہِ۔ باقی دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومنٹ سیکشنس منٛز ضروٗر۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔